پرانی نظم اکھ پتہ کینہہ غزلیں ہند شعر کہ تہجد سوچ میں نے کرکھنا موجزہ تہجد سوچ میں نے کرکھنا موجزہ اکھ وتھک امہ سجد راتے ژھنک کپٹت یہ انہ گٹ کھرک رسے سنت ہیو طلوع سبتک بنک اکھ گاش سر دو تہجد سوچ میں نے کرکھنا موجزہ وتھک امہ سجد راتے ژھنک کپٹت یہ انہ گٹ کھرک رسے سنت ہیو طلوع سبتک بنک اکھ گاش سر دو مقرر سر تہجد سوچ میں نے کرکھنا موجزہ اکھ وسک بنجر زمینس ہرت واپچ یسا ہش تہجد سوچ میں نے کرکھنا موجزہ اکھ وسک بنجر زمینس ہرت واپچ یسا ہش برکھ بجماج خالی بان بچوت تہجد سوچ میں نے کرکھنا موجزہ اکھ تہجد سوچ میں نے کرکھنا موجزہ اکھ کھسک تاشوانس تہجد سوچ میں نے کرکھنا موجزہ اکھ کھسک تاشوانس انکھ وترت اتچ ساری ملامت مے چھم ہمشیر کرمت سٹھا مجبور پانے تہجد سوچ میں نے کرکھنا موجزہ اکھ کھسک تاشوانس انکھ وترت اتچ ساری ملامت مے چھم ہمشیر کرمت سٹھا مجبور پانے تہجد سوچ میں نے کرکھنا موجزہ اکھ کینہہ غزلیں ہند شعر اگر اجازت آئہ اس پان میں رووم پانس منز چھم کینہہ نہ بچومت بانس منز کس پان میں رووم پانس منز چھم کینہہ نہ بچومت بانس منز پرت سری سیاہی نال ولت شمادانس منز اکھ ساتھ چھ میانین نظرن منز اکھ وانس گبت ارمانس منز اکھ ورس چھ میانین دادن ہند ات چنس خلوت خانس اکھ ورس چھ میانین دادن ہند ات چنس خلوت خانس منز اکھ ورس چھ میانین دادن ہند ات چنس خلوت خانس منز اکہ بکرچ آش چھ روحس منز اکہ فنہک چار چھ جانس منز ول زول کرو طوفانس منز ین پان وچھن چھکرن آمت تن مت چھپت ہستانس اس پان میں رووم پانس منز ین پان وچھن چھکرن آمت تن مت چھپت دستانس منز کس پان میں رووم پانس منز چھم کینہہ نہ بچومت بانس منز شکریہ کنن مے گامز چھمکن وان بہ سوداگر رُت سودا میون بہس دور کنان رنہ بنگرِ کنان ول وچھ رنگ رنگ چھم سودا کنن تم سوٹ کنن تم بوٹ کنن ول وچھ رنگ رنگ چھم سودا کنن سہ دور ژلان بہ تہ پتہ لاران سہ بہس نار دِوان سہ دور ژلان
مےٚ چھِ رنٛگہٕ واجے مےٚ چھِ سۄنہٕ سٕنٛدۍ کٔرۍ مےٚ چھِ ہَٹہِ پھوٚل رۄپہٕ سٕنٛز کَنہٕ واجے ڈیٚجہِ ہٲرۍ کٕنٕنۍ رنٛگہٕ مٲنٛز کٕنٕنۍ نوزُ گۄڈٕ نٕے پانٛزیب کٕنٕنۍ مَلہٕ مَل جِسمَس مَخمَل تہِ کٕنُن شَنہِ کَروُن رۄنہِ دامان پَتہٕ لاران سُہ چھُ ناد دِوان بہٕ تہِ پَتہٕ لاران ہے رُکسا رُکسا بوزَکھ نا مےٚ چھِ اَتھٕ خٲلی ہَٹہِ نٲلۍ نہٕ کیٚنٛہہ ہے رُکسا رُکسا بوزَکھ نا مےٚ چھِ اَتھٕ خٲلی ہَٹہِ نٲلۍ نہٕ کیٚنٛہہ مےٚ تہِ چھُم تَمنا رنٛگہٕ مٲنٛز جَرے نوزُکھ نَرِ نی سۄنہٕ بٕنٛگرِ گَرے یَتھ مخمل پھیٚرنَس نال کَرے ہُتھ خاصَس سۄنہٕ کِنۍ نٲرۍ مَرے سُہ چھُ دوٗر ژَلان بہٕ چھَس پَتہٕ لاران بہٕ چھَس ناد دِوان سُہ چھُ دوٗر ژَلان ٲخٕر رۄٹہٕ مَے بالہٕ تھنٛگنی پٮ۪ٹھ مہربٲنی کٔرِتھ بوٗزِو تُہۍ ڈِسٹٲرٕب کٔرِو کیٚنٛہہ مےٚ ہیٚتہٕ ناو کٲنٛسہِ ہُنٛد ییٚتٮ۪تھ تُہۍ بوٗزِو صرف ٲخٕر رٔٹہٕ مَے بال تھنٛگنی پٮ۪ٹھ ہے رُکسا مےٚ تہِ اَرمان اَمیُک ٲخٕر رٔٹہٕ مَے بال تھنٛگنی پٮ۪ٹھ ہے رُکسا مےٚ تہِ اَرمان اَمیُک اَسنا ترٛووُن وَلہٕ کَڑ تیٚلہِ دیار بہٕ چھُس سودا گَر درٛوگ سودا میون مےٚ نَے سۭتی کیٚنٛہہ ژٕ تہِ نٔے پیاروکھ مےٚ نَے سۭتی کیٚنٛہہ ژٕ تہِ نٔے پیاروکھ وۄنۍ شام گوٚوُم وۄنۍ وۄکھراوُم وۄنۍ اَتھٕ موٗرِم اَفسوٗس گوٚوُم ژےٚ پَتہٕ پَتہٕ پھیٖرٕس مٔژ بٔنتھی کَتہِ راتھ لٔجِم کَتہِ دۄہ لوٗسُم وۄنۍ چھَس کُنہِ زَن تہٕ حٲران ییٚتٮ۪تھ وۄنۍ مہ ترٛاوُم بہہ مارے پان تٔمۍ دوٚپنَم چٲری ترٛاو نظرا تٔمۍ دوٚپنَم چٲری ترٛاو نظرا ژٕ نَے چھَکھ کُنہِ زَن یہِ چھُ بوٚڑ لَشکَر بہٕ چھُس سودا گَر درٛوگ سودا میون بہٕ چھُس دُنیا میٲنۍ چھِ کٲم یِہے بہٕ چھُس دُنیا میٲنۍ چھِ کٲم یِہے نِلہٕ ناگ تہِ تِلہٕ تالا ہاوٕنۍ مہرٮ۪ن بَنُن گہے جادوٗگر کَژ گۄر بَنُن گہے سودا گار کانٛہہ کانٛہہ روزان یُس ڈانٛچ کَران یُس تَس چھِ نِمان تَس پَتہٕ چھِ نِمان سُہ چھُ آسان توٚملَس منٛز کَنہٕ کانٛہہ بہٕ چھُس سودا گَر درٛوگ سودا میون مے پَتہٕ پَتہٕ دوران لاران لُکھ نہ چھُ ہوش تِمَن کوٚت اوسُکھ گژھُن نہ چھُ ہیٚس تِمَن ییٚتہِ کٲلۍ مَرُن یِم خام تَماہ ژےٚ تہِ سۭتۍ تُلِتھ وۄنۍ مۄکلیوے وَکھ وۄنۍ رٲوٕے وٲنٛس وۄنۍ چھَکھ حٲران صحراوَس منٛز دُنیا اوس اَصلی یُس سودا گَر اوس اَصلی دُنیا تَنہٕ پٮ۪ٹھ ووتُم ژے پرٛارانو تَنہٕ پٮ۪ٹھ ووتُم ژے پرٛارانو میٛانہِ جانانو ژٕ کونو اکھ میٛانہِ جانانو ژٕ کونو اکھ لُکھ چھِم گیلان چھَس دیوانو لُکھ چھِم گیلان چھَس دیوانو میٛانہِ جانانو ژٕ کونو اکھ میٛانہِ جانانو ژٕ کونو اکھ شُکریہ سر شُکریہ چانہِ مۄکھٕ پَم پوش لٲگِم وَتنہِ چانہِ مۄکھٕ پَم پوش لٲگِم وَتنٕے مےٚ کَوٕ تھٲوٕتھ کَتھنی جاے مےٚ کَوٕ تھٲوٕتھ کَتھنی جاے چانہِ یِنہٕ پھلہِ ہے مےٚ گُلِستانو چانہِ یِنہٕ پھلہِ ہے مےٚ گُلِستانو میٛانہِ جانانو ژٕ کونو آ میٛانہِ جانانو ژٕ کونو آ أچھ چانہِ نرگِس وُٹھ گۄلابو أچھ چانہِ نرگِس وُٹھ گۄلابو ہیٖرو تابو ژیڈی شِتھ أچھ چانہِ نرگِس وُٹھ گۄلابو ہیٖرو تابو ژیڈی شِتھ گُل تے بُلبُل گٔے دیوانو میٛانہِ جانانو ژٕ کونو آ میٛانہِ جانانو ژٕ کونو آ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سر وانُل میون پیٚو منٛز سہراوَس وانُل میون پیٚو منٛز سہراوَس وانُل میون پیٚو منٛز سہراوَس کُس وَنہِ واوَس میونٕے پَے کُس وَنہِ واوَس میونٕے پَے سوزِ ہمسایا تہٕ سایے بانو میٛانہِ جانانو ژٕ کونو آ سوزِ ہمسایا تہٕ سایے بانو میٛانہِ جانانو ژٕ کونو آ شُکریہ سر میٛانہِ جانانو ژٕ کونو آ میٛانہِ جانانو ژٕ کونو آ وَنہٕ چے وِگنے ژے وَنوانو وَنہٕ چے وِگنے ژے وَنوانو کھۄنہِ کھۄنہِ لالوان لالو چھے وَنہٕ چے وِگنے ژے وَنوانو کھۄنہِ کھۄنہِ لالوان لالو چھے ہوٗ ہوٗ پٔرۍ پٔرۍ آیہِ قۄرانو میٛانہِ جانانو ژٕ کونو آ میٛانہِ جانانو ژٕ کونو آ شُکریہ سر سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سِنٛدھِ مٔنٛزۍ اِرشاد دٔنٛدۍ گٔے سِنٛدھِ مٔنٛزۍ اِرشاد دٔنٛدۍ لٔج پانے
سندھ مز ارشاد دنگ لج پانے ہت دردانے اتنی کیر ہت دردانے اتنی کیر درکار تت آئی تس چون زانو درکار تت آئی تس چون زانو میان جانانو سکنو آ میان جانانو سندھ مز ارشاد دنگ لج پانے سندھ مز ارشاد دنگ لج پانے ہت دردانے اتنی مز درکار تت آئی تس چون زانو درکار تت آئی تس چون زانو میان جانانو ژکنو آ میان جانانو ژکنو آ تن پٹھ ووتم چی پرارانو میان جانانو ژکنو آ لک چھم نیلان چھس دیوانو میان جانانو ژکنو آ میان جانانو ژکنو آ سٹھا سٹھا شکر